Ata suyu yok. Ele basa avukatına sani zindagi içe barbat. Dilan hünçin, aram, katım gümüş. Açın ki vücuhat ye. Koş kat parçı. Hatta eşit içi cahe basa neşe masjid. Alhamdülillah neşe bangı bozan, disturb buyun. Musulman kahti. Kahti enci. Şu Müslüman problem. Tabi şu bazı agar 5 vakti bangayı megaj disturb. Yok ki bizi iman. Dayım masa masada şu ne zannem ka ne zannın ka. Meçen payı yat makar yapar kuşu basan yapar kuşu basan. İçin basan bu çiz bari kuşa modern insan. Ye ne olsa te tuman. Agar bu nüktan ki at masa ye masas mas ka çoğaz. Galat fahmi andar su kadi ni galat fahmi. گذشته خدمات اندر یه سون موضوعی بحث سوره مبارک شو سوچو سوره العصر یه اندر اسی تذکر ایمان تذکر عمل تذکر دعوت دین اور یه زیر بحث نقطه شو سوچو تذکر سب کائنات کے خالقن اس بنیادی کائنات بنومس چھ ات اندر چھ ضروری انسانس اتراو چڑھا وچھ اور یہ انسان اس ات زندگی اندر ات کشم کشس اندر جد جہد کران چھ بنیادی طور چھ ام کوئی ناو زندگی اسے بسا اوقات چھ انسان زندگی نس کن مرحلس پیٹھن آزمائشن اندر مبتلا گسان اور یہ یس آزمائے زندگی نس مرحلس پیٹھ یہ وچھان چھو یہ بہتر انداز ڈیل کرن یہ چھ بنیادی صبر ییلی زندگی اندر کان مشکلس بروہ کنی پنن ہتھیار تراوان سو چھ ناکامی ہون تمس فیصلہ آسان بنیادی اسے حالاتن بروہ کنی کھڑا گچھن حالاتن ہون مقابل کرن بالخصوص نوجوان پنن صحیح کام جاری تھاوی یہ صبر اب یہ ساری کھت بج آزمائش آس تم تمن آم سے یمن ایمان زیادہ مضبوط اس ساری خود کائنات اندر یم آزمائش شکار گمت تم بنیادی طور انبیاء علیہ الصلات والسلام آزمائش تو آزمائش مقابل بنیادی انسان سن زندگی اور قرآن مجید اس سورم نقط سورۃ العصر اندر ذکر کرمت کہ وَتَوَاسَوْ بِالصَّبْرِ یا سا آسی سو معاشر مسلمانن ہن یمیج بنیاد ایمان ہے یمیج بنیاد دعوی ایمان پتے عمل صالح ہے اور ایمان تا عمل صالح سوچ سوچ آسن تم اک اک سنس کرکھا اور تم پتا سوریم صفت تمن کی تم آسن حالاتن ہن مقابل کرن صبر مانے گو نا حالاتن بروہ کنی شکست تسلیم کریں نا صبر مانے گو کہ حالاتن ہن مقابل کریں بہتر وقت اختیار کریں اور قرآن مجیدن چھو صبر واریح تذکر کرمت
اللہ تعالیٰ فرمان یا ایوہ الذین آمنوا استعینوا بالصبر والصلاة یا رسول اللہ خاص کت اہلی ایمان یا ایوہ الذین آمنوا اے ایمان والیو استعینوا تائی شو مدد امداد ضرورت کریو طلب کریو سوال حالاتن مقابل چھو کرن حالاتن بروکن چھو سٹینڈ گسن مگر رب سنز امداد چھو ضرورت اللہ تعالیٰ حسنامان کی میں کت پڑ منگس بنیدی چھو حالات چھو بنی امدی انفرادی اجتماعی مگر چھو کیسا کھڑا روز حالاتن ہند بنیادی طور مقابل کرن اللہ تعالیٰ جو برمامان استعینو بسبر گڑنو کو چیز یلچے ربس مدد ایسی مانگون سمائنگ زی کم سجن سبر سج گوڑ چھو بنیادی انسان اس فرصت کرن مجھے حالات کے سامنے کھڑا ہونا یہ درس لگے نوجوانن بڑے ضرورت ونکن یہ بسا اوقات صبرک یہ دامن اس چھو تیمن یہ لسو اتمز تیمن یلگ آسان چھو یا چھو تیمن ذہنی تناب پود گسان تکہ بنیادی گوڑنک سے قادم اس پر چھو تیم شکست حالاتن بروک کرنے تسلیم کرن فرمو والصلاه رب اسمان مدد اخ صبر سوجن بی نماز سوجن ربان فرمو ان الله مع الصابرين بندس کیا حیثیت کال کی کائنات بروک کن مگر رب چیز بنا دبنس اگر س رب اس مدد منگو صبر سوج سجن رو حالات بروک کن اور رب سن سجدہ تھوم زندگی اندر موجود رب چی وعدہ کران بچھت چا سویت ان اللہ ما صابری یہ چھ پرت کانسی مومن اس رب سن دی پیغام یہ گو انفرادی اگر تو نی اجتماعی منا امی بروک کن قرآن مجیدن چھو وارہن مقاماتن پیٹ فرعون سنتا حضرت موسیٰ سنتا ذکر کرو علیہ السلام علیہ السلام سوز بنیادی اخ قومی مست یہ تی اخ بڑ بار قوم وقت کے ایک طاقتن غلام اس بنو مت جو خطرناک مست کہ قوم ہے اس غلام اللہ تعالیٰ نے حضرت موسیٰ علیہ السلام قال موسیٰ لقومہ استعینوا باللہ واسبروا یہ لیتا قوت اس بروکن مقابل کرن چھو رب اس نش کریو مدد طلب رب اس مگر سیت ہون کی واسبروا حالات بدلاون چھو آسان آسان اسے ات قوم اسو پنن فیصل کر رب اس مانگ مدد مگر صبر چے رب اس جس کر امداد طلب مگر سٹین چھو چکا سن حالاتن بروکن اسے یلی انسان اس رب مطالب کری ہے مدد مگزی میں مگر سجد تھوزی جاری گو یہ چھو انسان دون چیزن جمع کران حالاتن بروکنی تون مقابل کرنے خاطر چھو پنن عزم اور ات عزم سوچ سوچ اللہ تعالیٰ ہس امدادک سوال کرا ابھی بنا سی گزشت خود بس اندر کی صبر اس چھو بنیادی زکسم دنیا اس اندر آگو صبر اختیاری بیاغو صبر اضطراری
İhtiyari mani gov ki ce şey panı paslı karın. Allah talan çe çe vahtırımız yal. İçe kör iç vat or içe bey tarafı şer iç vat. İçe be sabri hız vat be akça sabri iç vat. Akvatça şikastı taslim karın be akça ne bakar sitragal bakar ciddi cihat. یہ آپ کو فیصلہ کرنا ہے نوجوان سمجھ نہیں کات اسے زندگی میں اللہ تعالیٰ نے اختیار دیا ہے یا سچو صبر اختیاری اسے سمن چکس بات چھے دنیا سندر اختیار کر رہی شکس چھے تسلیم کرون کینا حالاتن برکن چھو کھڑا گس اور اسے اختیاری چھے آج چھے زکسم الصبر على طاعة الله. يسي إيمانك واتشة أتبش صبر كر. يعني يسي مدامة إيمانك بتشي يشي بنية دي صبر. يعني إنسان إيمانك بتشي روزان شو دنيا سندر شو مس وارين حالات من مقابل بيوان كر. يلنا بخت صحيح مؤمن صحيح دل مؤمن أيش. Hem şu haram travun. Çünkü iman şu takaz kara. Hem şu rasmu rivaca lat din. Çünkü az iman şu saval kara. İse ili sabr esmana ya yasa şu itaat asma dertit rozu. Or yim at manah çiz amit karne şu tuakun şu nikasun. İse yim çiz sabır bazaj kod insan için zindagimiz açını garası talluk uy. Dago müşkilatın insanı sihat göz kara bakı mamlat içi izdirari halat. Taca agar siz sabır karak suçu bihtar agar ne karak halat gısını tabdil toyt ki. Ta şakos jo bedes pet asan don verin bemar. Ya riyatas bemar. İki izdirari halat. Agar yaman halatın andar ye sabır kariye yüce emsi zindagi khatır bihtar. Lekin agar ye be sabri hund izhar kariye dagi gaysin farak emsi ten. Mager izdirari brunoç az yahay kassam javan ki ikhtiyari sabır kariye yüce nes. Avaysi halatın iniz معاملہ اندر تقابل کران محمد رسول اللہ آگو کرن کرنس پر صبر بیاگو تراون تراونس پر صبر اچھ ایمان اتقاز رب سنی مطالبات ایمان پر کنٹینیو یہ چھو بزاعتی خود صبر ایمان چیزاو نیسی رب رکو کنٹینیو رکون یہ چھو بزاعتی خود صبر اگر سجیس مبارک سندر کر بیان محمد الرسول اللہ راوی شہدت ابو حریرہ رضی اللہ تعالیٰ نے فرمو کہ من یاخذو انی ہاؤلائی الکلمات فیعمل بہن او یعلم من یعمل بہن صحاب سے منہ زک جماعت آکھو سجد یمنی فرمو محمد الرسول اللہ صلی اللہ فرماو صحابہ باحث نہ وقت ایک یقت کو شخص چھو جس یم پانس کت میں نشتا ہے پانس انہیں نشان دی کر فرماو پانس کت ون بو آکھ رٹی میں نشان بے گیس پانی زندگی اندر عمل پیرا آت پیٹھن اور بے کر کم ایمان پانسن قطن ہن پائیگام بات نہیں لوکن بیان کرا حضرت ابو حریرہ رضی اللہ تعالیٰ عنہ فَقُلْتُ أَنَا يَا رَسُولَ اللَّهِ یا رسول اللہ سے مہچ نہیں ہوں مہچ نہیں ہوں صحاب سب جیس بوزان مگر یسی لوکن ہن لوکن تا واتنا نوک مسلو چھنے
امہِ خٲطرٕ گژھِ کیپیسٹی آسٕنۍ، صلٲحیت آسٕنۍ، خاص کر ییٚمہِ ساتہٕ امانت گنٛزرایہِ محمد رسول اللہ. اکھ کَرکھ پانہٕ عمل، بیٚیہِ واتناوکھ تِمن لوٗکن یِمن عمل کرٕنۍ چھِ. فرما فأخذ بيدي، دَپان امہِ پتہٕ ییٚمہِ ساتہٕ مےٚ یہِ سوال کوٚر، بہٕ حظ یا رسول اللہ، امہِ پتہٕ کٔرٕم دستہِ مُبارکس تھپھ محمد رسول اللہ. زٕ ترٛےٚ چیٖز چھِ ییٚتٮ۪ن اہم. چھا تۄہہِ منٛز کانٛہہ ییٚمِس بہٕ یِم کلمات وَنہٕ سُہ کَرِ عمل اور اَمہِ پَتہٕ واتنایہِ تِمن لوٗکن یِمن عمل کَرٕنۍ؟ بیٛاکھ کَتھ چھِ کہِ دستہِ مُبارک روٚٹ تٔمۍ سُنٛد محمد رسول اللہ. یِم ییٚتٮ۪ن سٲنۍ دوس ایجوکیشنَس سۭتۍ تعلُق آسان تھاوان اُستاد، تِہنٛدِ خٲطرٕ چھِ بَڑٕ زَبردست کَتھ کہِ اِنسان ییٚمہِ ساتہٕ باسہِ تہِ معلم، مُدَرِس، ٹیٖچَر آسہِ، أمۍ سٕنٛدۍ اخلاقیات کۭتیاہ بُلنٛد گژھن آسٕنۍ. وٕنکِکِس دورَس اَندَر چھَنہٕ علمٕچ کٔمی کینٛہہ. وٕنکٮ۪س یِم اَسہِ سکوٗل کالیج چھِ، ماضی لِحاظ چھِ واریاہ برونٛٹھ. ایجوکیشنٕچ کٔمی چھَنہٕ یَتھ قومَس، لیکِن مَسلہٕ چھُ یَتھ قومَس کہِ بلکہِ اگر جدیٖد ٹیکنالجی حِساب وٕچھِو تُہۍ، وٕنکِکِس دورَس اَندَر چھِنہٕ ٹیٖچرَس کانٛہہ حیثیتٕے. اَمرِ واقعہ چھُ یہِ، بہٕ چھُس پانہٕ تہِ تقریٖباً 30 ؤرۍیَن ٹیٖچَر، وٕنہِ چھُس بہٕ ٹیٖچرٕے. یُس یہِ جدیٖد ٹیکنالجی ہُنٛد زمانہٕ آو جِناب، اگر ژےٚ کِتاب برونٛہہ کَنۍ چھے، ژٕ چھُکھ یَژھان یہِ کٲنٛسہِ مُدَرِسَس نِش یہِ پَرُن، ژےٚ چھُے یَتھ جِنابَن یہِ بَٹَن ژور دَباوٕنۍ، لیکچَر واتہِ برونٛہہ کُن. اور سُہ حظ ایٚکٕسپٲٹ ٹیٖچَر اَتھ چٲنِس یُس تہِ مادٕ ژےٚ پَرُن چھُے. لیکِن تَمہِ پَتہٕ چھِ سٲرِسٕے دُنیاہَس اَندَر وَنان یہِ آف لاین کَلاس نَسا چھُنہٕ قومو خٲطرٕ بہتر، یہِ ہسا گِراے قومَن. کیٛازِ یُس مےٚ ٹیٖچَر سکوٗلَس اَندَر چھُ تَمہِ کھۄتہٕ چھُ بہتر ٹیٖچَر یہِ آسان. گوٚو نِظامِ تعلیٖم چھُنہٕ خٲلی اِنفارمیشَن ٹرٛانَسفَرَن کَرُن کینٛہہ، نہ، نِظامِ تعلیٖم گوٚو اِنسان اُستاد گژھِ طالبہِ علمہِ سٕنٛدِ فِکرِ پٮ۪ٹھ اَثر کَرُن بُنیٲدی. یعنی باسے تہِ یُس یہِ قومُک میمار چھُ اُستاد، یہِ گژھِ طالبہِ علمہِ سٕنٛز بُنیٲدی روٗحٲنی زِندگی بَناوٕنۍ. سُہ چھُنہٕ سانٮ۪ن سکوٗلَن اَندَر بَنان کینٛہہ. تَتھ چھِ واریاہ وجوٗہات. اَکھ وجہ چھُ تَتھ منٛز کہِ بہٕ چھُس سَمجھان یہِ پَنٕنۍ نوکری اَکھ. یہِ چھِ مےٚ پاے کہِ رۄپیَس 10 ساس، 50 ساس، لَچھ یہِ تَرِ مےٚ رٮ۪تہٕ پَتہٕ. أمِس چھُنہٕ اَمہِ قومُک ژُکھ آسان کینٛہہ. یہِ چھُنہٕ ذِمہٕ دار پَنٕنِس پانَس سَمجھان کہِ بہٕ چھُسَن قوم تعمیٖر کَران، مےٚ چھَنہٕ مولوٗمات یہِ دِنۍ، بلکہِ بہٕ چھُس أکِس فردٕ سٕنٛز شخصیت تعمیٖر کَران. یِہوٚے تصوُر اوس محمد رسول اللہ زِندگی منٛز. پیغمبرَس ییٚمہِ ساتہٕ کَتھ ٲس آسان کَرٕنۍ، کَتہِ پیغمبر سُنٛد سُہ مقام مرتب، کَتہِ ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ. مگر ییٚلہِ فرماوُن اہن حظ بہٕ حظ یا رسول اللہ، دستہِ مُبارکَس کٔر حظ تھپھ، پیغمبر سُنٛد کوتاہ اَثر آسہِ أمِس صحابِیَس تَمہِ ساتہٕ گوٚمُت. یہِ نہ حظ چھُ حدیٖث پَرنٕے یوت کینٛہہ، یہِ نہ حظ چھُ ٹیٖچَر بَننٕے یوت کینٛہہ، یہِ حظ چھُ بُنیٲدی یُس یہِ پَرَن وول سٹوٗڈَنٛٹ چھُ أمۍ سٕنٛدِ زِندگی پٮ۪ٹھ اَثر کَران. ژےٚ یۄس شفقت سٲنِس قومَس رٲو، یۄس سُہ شفقت تہٕ ہمدردی اَسہِ باسے تہِ میمارِ قوم رٲو، اَسہِ کٔر خٲلی، أسۍ چھِنہٕ سَمجھان یہِ خدمت خلق، یہِ چھُ تعمیٖرِ قوم، أسۍ چھِ یہِ سَمجھان کہِ یہِ چھُ مُلازمت، یہِ چھےٚ مُلازمت. یِہوٚے ذِمہٕ دٲری چھِ پرٛٮ۪تھ کٲنٛسہِ نِباوٕنۍ.
اسہ قرآن مجید ونان کہ اے اولاد ییلہ مٲلس ماجہ ہند یاد آسکھ کران زندہ آسن یا مرد امہ پتہ آس پران رب ارحمہما کما ربیانی صغیرا اے رب رحم کرزی یا سبحان میٲنس مٲلس ماجہ تِتھے پٲٹھۍ کما ربیانی صغیرا یہ ورب چھنا قرآن مجید استعمال کو ربیانی آج ترجمہ ممکن ممبرن پٹھ غلط گژھان آج یہ تصور گژھان ہے پرورش مول موج کھاوان تو چاوان یہ صحیح کت مگر ات ربیانی کس لفظس اندر یہ تصور پید کرن ہے یمو روشس بہ کھاوان چاوان اسم پلو بدلاوان چھلان چھکان اسم یہ تصور چھ نا کس ات اندر کھاوان چاوان گو اکھ لباس بدلاون گو بیاکھ لکچارس بچہ سنز ہمدردی یہ چھ بیاکھ موضوع لیکن اگر کھین چین ہمدردی یم الفاظ خالی یہ ربیانی اس منز اس تصور کرو یہ غلط کیاز تکیاز انسان تراون سا یم جنگلن اندر جانور چھ تم چھنا پنن بچن سی کران وڑ ون جانور چھنا پنن بچن کھاوان تو چاوان بچہ چھ یپاری اولس منز آسان اور یہ آسان ام سن موج بچہ آسان نسان کن جائے بننا دان یہ ترا امس امس ہمدردی ام سن یہ گھن ترہ کلو میٹر یہ جانور دور برابر پن سفر کرت برابر واتان ام سلس نش یہ کام حیوان بھی کرتے ہیں یہ سمجھ جو کات یہ کام حیوان بھی کرتے ہیں جنگلس اندر جانور تم تران یہ تعامل پنس بچس ست رچان کھاوان چاوان ہمدردی وڑون جانور تنس بچس ست برابر یہ کام کران لیکن انسانس کیاز ون اللہ تعالیٰ کما ربیانی نہ یہ کھاون چاون کی تربیت ربیانی تربیت لفظ فرق ٹھیک چھا جانور ست بڑی کھاوان تو چاوان کن چھ امس تربیت تہ کران کھاوان چاوان جانور تہ مگر انسانس جانورس فرق ٹھان کھاوان تو چاوان اور ام پتہ چھ زندگی تعمیر کران ویلا نت کیا فرق اگر یہ سمجھو اتھے پاٹھ استاد تھی قومک معمار اگر یہ کات پن تنخواہ نیون تس من یہ ساری کران جانورن چھن تیل کام تہ کران کہین تم تہ نژان اور پن یڈ پالان ترہن ژتجہن ورین ٹھک انسان ٹھک کلمہ پرن وول اس یمہ قومک تہ ملتک معمار اس استاد امس پہ پن مقام سمجھن یہ سا اس محمد رسول اللہ ایک شخصن ہسا ووٚن بہٕ ہیٚچھِ پانٛژھ کلمات کہِ دستہِ مُبارکس منٛز ترٛوو حظ دستہِ مُبارک طالبہِ علمن خٲطرٕ کرٕ بہٕ اکھ گُزٲرِش اُستادن تِم پٔرۍ اکھ کِتاب اکھ چھےٚ ڈاکٹر فضل الٰہی حفظہ اللہ برِ صغیٖرُک واریاہ زبردست عٲلِم أمۍ چھِ اکھ کِتاب لیچھمٕژ عربی پٲٹھۍ ان نبی الکریم معلمن صلی اللہ رسول اللہ بہ سۭتۍ معلم اتھ کِتاب چھُ اردوٗ پٲٹھۍ تہِ ترجم تتھ چھُ ناوٕے نبی کریم صلی اللہ بہ سۭتۍ معلم کہِ رسول اللہ کِتھ پٲٹھۍ ٲسۍ طالبہِ علمن سۭتۍ معاملہٕ کران بہ سۭتۍ ٹیٖچر یہ کِتاب کٔرِو نوٹ یہِ میلہِ تۄہہِ مارکیٹس اندر یا ڈاوُن لوڈ تہِ کٔرِو اس کِتاب کو پڑھو امہِ سۭتۍ کھُلا تۄہہِ چشمہٕ کہِ محمد رسول اللہ سم کِتھ پٲٹھۍ چھِ تعلیٖم عام کٔرمٕژ 1400 ؤری برونٛٹھ تِم کِتھ پٲٹھۍ ٲسۍ معاملہٕ کران سٹوٗڈنٹس سۭتۍ
اور طالب علم اندر چھ آسان غریب امیر باقی تفاوت اس میں کت پڑس معاملہ پرت کس سے ورتاوان محمد رسول اللہ تیلی دی گنا سا اک جماعت اختیار یمن قران مجید اس پر تعریف کرن فعد خمسا من محمد رسول الله صلى الله عليه وسلم غزر پانچ چیز فرمق اتق المحارم تقن عبد الناس ناس ابو هريره اقت گڈنچ اتر گج پانچ عمل پیرا اور برابر واتے جی ملت اسیکت اتق المحارم محارم نے بیچ بچ خوج گنہن خوج زبردست ربن چھ زندگی اندر کی حدود تھمی یہ حد نہ بدلے رہا یہ نہ گنہ برو کن گس یہ نہ برائی برو کن گس یہ برائی نے زندگی میں بچن یہ چھ زبردست صبر انسان سے زندگی میں یہ حرام تراون پنسان ورین چا لکڑ کا اچھا وار زندگی میں حرام چانس ملان انسان چھ لالچ گسان بس اوقات گرک بوس تہ ونان ہتا وچھ چے یوت دین اٹس کھتمت دنیا کھوان وچھ سیتی یہ چھ صبر زبردست مشکل پے مشکل مر آگو صبر کرن اطاعت اس پر بھاگو برائی نش بچن اپ پر صبر کر پانچ چیز گزرے محمد رسول اللہ صلی اللہ علیہ وسلم فرما گڈنک اتق المحارم تقن عبد الناس محارم مونج بز اگر سے برائی نش بچاس تے چھ نتیج کے نیری تقن عبد الناس کائنات اس اندر اس رب اس ساری کو پرہیزگار عبادت گزار چھ یا سبحان فرما بڑ بار عبادت گزار اس تصور کرنے تے یہ حدود نے بھروس اس سے گسان یہ تے سے کتا انسان اگر کا شخص دو زینان اور شام شو شراب کباب زار امیش پان سے شام اس آسان یہ پنسان وری زندگی ترہن امیش تھے پر گزران ایک طرف زینا بے طرف زائے یوس نیہ کاملا اس کرن ایک طرف بے طرف آسی شکار آسان گنہن امیش برابر یہ بوج گسان شو ایک طرف زینا بے طرف برباد کرن پاس تکیاز یل سے عبادت کرن تم گسن نہ سی امروز دیتے مگر تمن عباداتن چھ یا پر برائی چون کھوان لیکن اگر چون عبادت اک طرف آسی برائی ونیش بچو گو چھ سوری بچت اوے فرمو محمد رسول اللہ فر اتق المحارم تقن عبد الناس اے ابو ہریرہ گڈنچ کت حرمت اونیز بچی زی برای اونیز بچی زی گناہ اونیز بچی زی سبن اخساری خود بار بار عبادت گزار نمبر سے فر ورز بما قسم اللہ لکا تکن اغن الناس اے ابو حریرہ دیم کات بوز یہ بات نہیں زی لوکن ورز بما قسم اللہ لکا یہ رب تقدیر اس اسی لکھمت تا پہلو زروس ربان چھ تقسیم کرمس رب سنس ات تک اس تقسیم اس بروخ کن کرزی انداز یتن دین تی بچی دنیا تی بچی ایمان تی بچی یا سا چھ رب سنس سا تقسیم ات پہلو زروس یا سا حرام چھ وقت اختیار کران چھوک گو سا چھو رب سنس تقدیر اس پہلو زروس تو بیتی کرت غلط بات کی تیار فرما کہ ورز بما قسم الله تكن اغنى الناس یلس رب سند تقسیم اس پر روز اس زندگی اندر تیل بنکس ساری کو کائنات کو امیر انسان اغنى الناس غنی غنی اس سانی زندگی اندر عام تصور مالدار امس رپی آسن پراپرٹی آسس گناہ چھن اگر حلال ہو کا گناہ چھن کی ٹھیک چیز
مگر ات پراپرٹی منز گوس نا دلک سکونت تہ آسن ذہنی سکونت تہ آسن فرمو محمد الرسول اللہ تکن اگنن داس ژ بنسا دلک گنی ژ کسا دلس اندر سکون پد اس لیے یتی چھ نہ دولت اس اندر سکون کیا دولت چھ رت چیز مگر سکون چھ بدل اکھ چیزا یہ سدہ شیت وری برون نشان دہی کرمس محمد رسول انسان اس دلک آرام تو راحت آ ضرورت سم سان دولت مز یہ چیز کی یا امہ مدیت شکار گوک ام پتہ پنن ایمان تہ کنوت رب سندس تقسیمس پہ گوتک نہ راضی کی یہ دل ات میلی نہ آرام تو راحت ممکن پتہ ما بنی پنہ زندگی ہندس کن مرحلس پہ یہ دولت وبا اگن ناس اگر تو دنیا اندر بہتر مالدار چھ یسان روزن یہ نہ چھ رپیس کی اتھا گوس دلک سکون آسن سوت اسے امہ خاطر بہتر کہ ثز رز روزان اللہ تعالیٰ سن تقسیمس پہ ماس تقدیرس خلاف جنگ کران اگر کنس اللہ تعالیٰ حلال عطا کورمت سہ منگ ربس حلال مگر یہ حاصل کرنے خاطر کزن حرام وت تک تیل چھ رب سندس تقسیمس پہ رز کی جائز طریقہ کر سا سٹرگل ث کر سا جدوجہد تر پروا مگر یہ اطاعت چہ پٹری پہ بون اخلا لوکن وچ وچ ام پتہ زو ترے نقطہ اگرچہ مے باسان موضوع سے تو تعلق چھن مگر یم کرما بہ ذکر پانچ چیز کر بیان محمد رسول اللہ یہ گوڈنک زو چیز آئے کہ انسان ہسا چھ دنیا اندر بہتر عبادت گزار بن خاطر تے بیئی مالدار بن خاطر زو کام کر اخ رب سندس تقدیرس تو تقسیمس پہ رز روزن اور اللہ تعالیٰ سن منحیات تمو نش پت روز یہ بذات خود اک سٹرگل اک صبر اک زندگی مز ام پتہ وچھو سن یہ معاشرتی زندگی کت پاٹھ یمو دویو چیزو پتہ ذکر کرمز محمد رسول چاسی باسا یہ چھ کہین عام معاملات فرموک ترم و احسن الى جارک تکن مومن ترم کت ون ہمسائے ازن ام سند حق از سمجھان بہتر ورتاؤ کرز ہمسایس ست درجہ ایمانس واتک سہ کیا انسان گو یمس ہمسایس معاملات ٹھیک آ کیا زندگی ات پہ سوز یل بسا اوقات نا سان زندگی چھ برباد دلن ہن چین آرام ختم گمت اچھا کیا وجوہات تہ ہمسایس ست تعلقات یہ حدیث مبارک زندہ حدیث بس اگر ژ درجہ ایمان چھ مکمل یسان کرن ہمسایس وات ضرورت سن زندگی کتس کتیا لکھ ونکن مختلف کالنین اندر بسان تم خوش پنہ زندگی مز خوش کت پہ ہت تیسی جائے بسان نہ مسجد الحمد للہ نہ بانگی بوزان ڈسٹرب اے مسلمان کہتے کہتے ہیں جی مسلمان پرابلم تمہیں باسا اگر پانچ وقت بانگ گئی مے گئی ڈسٹرب یہ ایمان دسا مسلہ نہ زانم کان نہ زانن کان مے چھن پائی یت مکان یپر کس بسان یپر کس بسان یہ باسان بہت بڑے کس ماڈرن انسان یہ نہ ہو سکت مان اگر ونیک تان ات ماسا یہ مسلس من کھو غلط فہمی اندر سہ کڑی غلط فہمی اللہ تعالیٰ نے اس کائنات انسان سن بنم نا یہ مختلف جانوروں نش یہ حیوانس مختلف تیل کیا انسان چھ انسان یمس رب ونان کہ لقد خلقنا الانسان فی احسن تقویم ولقد کرمنا بنی آدم یہ قرآن نے کہا انسان کے بارے میں
بیٚیہِ کٲنٛسہِ مُتعلِق چھُ مےٚ وَلَقَد کَرَم نہ بُنیاد. اَتھ چھِنہ ویلیوٗز کینٛہہ آسان؟ ہے رۄبَن چھُ تقریٖب با عزت مخلوٗق ساروی کھۄتہٕ بَنومُت، مگر یہِ تہِ چھُ اللہ تعالیٰ ہَن ووٚنمُت کہِ وَل اَس اِن اِنسان رفیٖع ژٕ کَتہِ چھُکھ؟ فرما محمد رسول اللہ و احسن الى جارک تکن مؤمنن، ہمسایَس سۭتۍ تھٲے زِ بہتَن طریٖقہٕ مومِن بَنَکھ. فرما احب للناس ما تحب لنفسك تكن مسلما. ژوٗرِم کَتھ ہے ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ، اگر درجہ اسلام چھُ یَژھان حٲصِل کَرُن بہٕ گوٚژھُس بہتر مُسلمان سوسایٹی منٛز بَنُن. بہتر مانے بہتر گوٚو یُس رۄبَس نِش بہتر آسہِ، بہتر مانے یُس دیٖنَس اَندَر بہتر آسہِ، یُس کِردارَس اَندَر بہتر آسہِ، پونٛسَن سۭتۍ نہٕ. فرما کہِ وَ احب للناس ما تحب لنفسك، ژوٗرِم وصیت کَرے اگر ژےٚ مُسلمان ہُنٛد درجہِ رَٹُن چھُے، بہتر مُسلمان بَنُن چھُے، یہِ پنٛنہِ خٲطرٕ آسَکھ رُت یَژھان تہِ ٲسۍ زِ پنٛنِس مُسلمان بٲیِس تہِ یَژھان رُت، لُکَن ہِنٛدِ خٲطرٕ. کانٛہہ چھُنہٕ کٲنٛسہِ ہُنٛد ییٚتہِ کھٮ۪وان، رۄبَن چھےٚ رِزِق تھٲومٕژ لیکھِتھ. اسے یہِ پنٛنہِ خٲطرٕ آسَکھ یَژھان رُت تہِ ٲسۍ لوٗکَن ہِنٛدِ خٲطرٕ تہِ رُت یَژھان. پوٗنٛژِم، فرما محمد رسول اللہ وَلا تُکثِرِ الضحک، زِندگی منٛز ٲسۍ نہٕ زیادٕ اَسان کینٛہہ بِلا وجہ ٹھٹھا کَران. اَصلَس چھُ مقام گٔرۍ اِنسانَس، اِنسان چھُ اَکھ فرق، اِنسان چھُ اَسان. تبسُم ٲسۍ کَران محمد رسول اللہ، دَنٛدانہِ مُبارک ٲسۍ ظٲہِر گژھان تبسُم کَران کَران پیغمبرَس صلی اللہ، اَتھ چھُ مقام پَنُن. مگر زِندگی منٛز گژھن نہٕ مخول بَناوٕنۍ پَنٕنۍ زِندگی، گژھِ یاد تھاوُن یُس کثرتہِ ذہن کَرِ زیادٕ اَسان آسان تٔمۍ سٕنٛز شخصیت چھِ ختم گژھان معاشرَس. مُسلمان گژھِ نہ یَتھ وَنان چھِ چہرٕ گژھِ مُسلمانَس آسُن، پٔرسٕنَلٹی گژھِ مُسلمانَس آسٕنۍ، شخصیت گژھِ مُسلمانَس آسٕنۍ. لیکِن آز کَتہِ چھُ؟ کِتھ پٲٹھۍ چھِ أسۍ پانہٕ وٕچھان کہِ اللہ تعالیٰ ہَن کٲنٛسہِ مَنصب علم عطا کوٚرمُت، مگر تٔمۍ سٕنٛز شخصیتٕے ژھٕنمٕتۍ اَسان آسان ختم کٔرِتھ. أمِس باسان ہے مےٚ چھُ برونٛہہ کَنۍ لُکھ اَسان، ہے اَسناوَن وول کیٛاہ چھُ، نٮ۪برٕ کَنۍ آسان تِمَن وَنان یہِ کوٗتاہ بیکٕل چھُ. یہِ برونٛہہ کَنہِ آسَن لُکھ وَنان تہِ گژھِ تِتھ پٲٹھۍ گژھِ جَج کَرُن پَنُن پان. فرما وَلا تُکثِرِ الضحک، یہِ کَتھ واتنٲیزِ لُکَن تہِ، پانہٕ تہِ گژھِ اَتھ پٮ۪ٹھ نہ لُکھ کثرت سان اَسان آسان. فَإِنَّ کثرَتَ الضحکِ تُمیتُ القلب، یُس زِندگی اَندَر وَتیٖر بَناوان چھُ کثرتِ الضحک، اَکثر آسان اَسان، أمۍ سُنٛد دِل چھُ مَرد گژھان، أمِس چھُنہٕ سۄ حِشمت سُہ وَقار پَتہٕ روزان. دِل مَردٕ کیٛاہ گوٚو؟ عزتُک وَقارُک نہٕ پَتہٕ خیال روزان کِہیٖنۍ. اِسے ییٚلہِ أسۍ وَنان چھِ سانہِ زِندگی اَندَر چھِ صبرَس زٕ قٕسٕم، اَکھ گوٚو صبرِ اِختِیاری، بیٛاکھ گوٚو صبرِ اِضطِرٲری. صبرِ اِختِیاری گوٚو ژےٚ چھے پیغمبَرَن کٔلیَر کَتھ کٔرمٕژ صلی اللہُ، خٲر کیٛاہ چھُ تہٕ شَر کیٛاہ چھُ، ایٖمان کیٛاہ چھُ تہٕ کُفُر کیٛاہ چھُ، عزت کیٛاہ چھُ تہٕ رُسوٲیی کیٛاہ چھِ، دیٖن کیٛاہ چھُ اور لاجِنیت کیٛاہ چھِ، یِم چھِ دۄنوَے ژےٚ برونٛہہ کَنہِ، ژٕ وٕچھ ژےٚ کۄس وَتھ چھے اِختِیار کَرٕنۍ. اِسے یۄس وَتھ اِختِیار کَرٕنۍ چھےٚ سۄ کٔرۍزِ، یہِ چھُے بَذاتہِ خۄد صبر زِندگی منٛز. ییٚلہِ اِنسان وَنہِ نہ اَکھ مِثال وَنہِ ہے مےٚ ہَسا چھُ فٲصلہٕ نِمُت مےٚ چھُنہٕ عُمرِ حرام کھیوٚن، یہِ چھُ صبر پنٛژاہَن شیٹھَن ؤرۍ یَن زِندگی منٛز کہِ أمِس یِن تِم مرحلہٕ ییٚتٮ۪ن أمِس حرام برونٛہہ کَنہِ آسہِ، چانَس آسہِ حرام کھٮ۪نُک، مگر أمِس چھُ صبر کَرُن بُنیٲدی. صبر علی طاعتِ اللہ. بیٛاکھ گوٚو صبرِ اِضطِرٲری، آپ کے ہاتھ میں کچھ نہیں ہے لیکن آپ کو صبر کرنا ہی پڑے گا. یہِ ٲخری نۄقطہٕ پَرو اِنشاء اللہ نٔیِس جُمعہَس اَندَر، یہِ آسہِ ٲخری خۄطبہٕ اَمہِ سورہ مُبارکو. اللہ تعالیٰ چھِ منٛگان پَروَردِگارَس کَر فہمہِ قُرآن عطا، پَروَردِگارَس کَر فہمہِ سُنت عطا، فاتبروا یا اولی الالباب لعلکم.